مسجد چھے نا رب سے نگاہ رہے دمام مسجد چھے کائنات کس رب سے نگاہ رہے اس کے لئے اللہ تعالیٰ تی مسجدن ونان چھو ان المساجد للہ مسجد چھے رب سے مگر یہ موسائی بھی گھر و اندر چھے ایک اس گھر اس ونان بیت اللہ چھے نا ونان سکات گھر چھے اس ونان کعبہ شریف دبان اس کے لئے کعبہ شریف اس اہمیت شرف چھو سوئی شرف چکات باقی عباداتن درمیان یمن روزن یوسی اضافت سے ات اضافت اس چھو منن اضافت و تعظیم و تشریف اسے اب کس عظمت اس پر دلالت کر روزن ہی جس شرف اس پر دلالت کر گو روزن ہی جس یہ عمل چھے یہ عظیم عمل یہ چھے کائنات کس رب اس پسندیدہ عمل وہ روزن ہند مطلب کیا گو روزن ہند مطلب گو عربی زبان من الامساک امساک گو رکن کوئی قائم نش روزن پت مگر قرآن کور یہ لفظ استعمال کلام اس نش پت روزن کلام نہ کرے السلام علیکم ورحمت اللہ وبرکاتہ بسم اللہ الرحمن الرحیم الحمد لله رب العالمين وصلى الله وسلم وبارك على رسولنا محمد وعلى آله وصحبه أجمعين أما بعد فقد يقول سبحانه وتعالى من شهد منكم الشهر فليصمه وقال رسول الله صلى الله عليه وعلى آله وسلم تسحروا فإن في السحور بركة وقال عليه الصلاة والسلام فيما رواه عن ربه الصوم لي وأنا أجزي به الله طرف من سير تاريخ درود عظمة نبي آخر الزمان صلى الله عليه وسلم آیت مبارکت اک حصہ بے آگز حدیث مبارک یم میں تحبرون کن بیان کر حقیقت چھے یہ ذکر اچھ اکس بابرکت وقت اس اندر ون کے نسپارن زندگی گزار سائن خدر چھے یہ وقت مبارک وقت بلکہ ایم وقت اچھ مبارک بری دس رسول اللہ صلی اللہ علیہ وسلم رمضان المبارک ین برونٹی صحابہ کرام فرموا کہ میں صحابہ قد اظلکم شہر مبارک بتحقیق چھو توہی پر سائی تراون وال اخ مبارک ریت بے کس روایت اس نظام قد اظلکم شہر عظیم بتحقیق چھو توہی پر سائی تراون وال اخ عظیم ریت فیہ لیلہ خیر من الف شہر اسی ٹوت ہیو بابرکت رہے یت اندر اک رات تیر چھے یو ایک ساس اس رت اس پتہ بہتر رات تقریباً چیم شیت تریشیت وری سبنا تریشیتن ورین یو اس انسان عبادت کری تمہیں خود بہتر چھے کوس رات یو اس اہت رت اس مند رات چھے لیلت القدر اور این پت چھے الفاظ آت روایت اس مند فرمو کہ اول رحمہ گوڑنگ دادو چیز رحمت اگدادو و اوسطه مغفرہ دیم دادو چیز و آخره اتکو من النار پتیم دادو چیز آز ناری جہنم آزاد گسن دادو مگر این الفاظ جی علماء حدیث کران بیان جمن الفاظ مذہاس چا رکاکت رکاکت مطلب کو حلقہ پن رسول اللہ صلی اللہ علیہ وسلم نے الفاظ مند اسنا حلقہ پن آسان
تم الفاظ جامع معنی آسان الفاظ اگر کم آسان مگر معنی کے اعتبار اس الفاظ بڑے عظیم آسان یمن منچن رکاقہ تمہن لبنا حلقہ پن سکت گئی رحمت است مغفرت است چھا فرق چھنے رحمت گو اخ چیز مغفرت گو مگر علماء اعظام کرن بیان اس وین تو مغفرت است اتکو من النار کیا فرق یہ مت اللہ تعالی نے مغفرت کر سوئی کرنا اللہ تعالی نے آداد از نار جہنم گو یہ اخ چیز دیم چیز سے دنیا اندر کیسے طاقت سکر یہ اللہ تعالیٰ سنیس رحمت اس حصے رب سنیس مغفرت اس حصے یہ چون کیس طاقت آخمد آئی مخصوص دہدو بناونے کا میں کھوت رہے رحمت کھوت رہے دیم دہدو آئی بناونے کا میں کھوت رہے مغفرت کھوت رہے تریم تیچھے یہ ہم مانے مگر علماء اعظام کرن بیان چھو واریہن نصوصن سے تکران یم الفاظ رسول اللہ صلی اللہ علیہ وسلم کر بیان من صام رمضان ایمانا و احتسابا یم رمضان المبارک چھو روز تھائی ایمان تو احتساب سان غفر له ما تقدم من ذنب عرش والرب چھو امسلن پیت من گنہن کیا کرن مغفرت کر اج اچھا اد روایت اس میں دین پانچن دون تھائی یم دہن دون تھائی کنا اپ حدیث اس مان چھو نہ یم پچ میں دہن دون یا پچ میں دہن دون تھا ون تم نے یوت کر مغفرت کہ نیچے سوری ریا یہ چھ سوری ریا تمہارا بیری کی طرف صحیح روایت میں آمد کہ رسول اللہ صلی اللہ علیہ وسلم کر بیان امام مسلم رحمت اللہ علیہ یا امام ابو عیسیٰ محمد بن عیسیٰ المعروف امام ترمذی رحمت اللہ علیہ فرماوان کہ نبی کریم صلی اللہ علیہ وسلم کر بیان وللہ عتقاء من النار عرش رب حاصل رمضان المبارک اندر آب نار جہنم گردن کرن آزاد مگر یہ فرمو کن دہن دوانا اٹھن دوانا کن وہن دوانا بلکہ فرمو کن ذالک فی کل لیلہ یہ چھو اللہ تعالی رمضان ہر کن روز مز گردن کرن آزاد خود روایت اس مز کیا آو دہن دوانا یہ کیا آوان ہر کن روز اس مز بروڑ کن چھ الفاظ یہ شخص اخ فرض کر ادا ایم شخص کتن ہے میری مزوری ستن ہے ایم سائے ستھ ہے بوزن بس حتی کہ قرآن اصول تو من جاء بالحسنہ فلہ عشر امثالها یس اللہ تعالیٰ نش اخ نیکی ہے کی ایم سکت اجر تو رب دیوان ایم دی اللہ تعالیٰ دہ اجر وَمَنْ جَاءَ بِالسَّيِّئَةِ فَلَا يُجْزَى إِلَّا مِثْلَهَا یوس اک بدی ہتی گناہ ہتی امس کوتی لکھنا امسی اکوئی گناہ لکھنا دراصل چھے رب العزت اسی پانن بند واریہ تو سواب اس کچھ لکھا دہا اجر گناہ اس لکھا روایت مدام کہ ایک اس نیکی میلن دہ اجر اور دہی پہت بڑھ رہا ہے اللہ تعالیٰ کو تتا ہے ستن حتن گننتا ہے شخصاً وہ دوبت رمضان اس میلے ست تھے حتیٰ کہ ایک اس آپ نیکی تھی کیا آپ اننے دہی پہت ستن حتن گننتا ہے مگر علماء اعظام چکران بیان رمضان المبارک خصوصیت چھا علائے یل کی آت حدیث قدسی اف اندر آمد اصوم لی روز چھے میان کتر و انا اجزی بھی ہمن جنب پانے بدل روز آتا چھے میان کتر مگر سوال کرن بول در کریا سوال دے پہ ہے
روزٕ یاد کیازِ روٗن اللہ تعالیٰ ہن یِم چھِ میانہِ خٲطرٕ، أسے نٮ۪ماز تہِ چھِ تٔمۍ سٕنٛدِ خٲطرٕ پَران، أسے ہر کانٛہہ عمل چھِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ کران، روزٕ یاد کیازِ چھِ اضافت اللہ تعالیٰ ہس کُن. علامہ حافظ ابن عبد البر رحمت اللہ علیہ کران بیان، فرماوان کفا بفضلہ، کٲفی چھُ یہِ رمضان المبارکٕچ فضیلت آسنہِ کہِ اَتھ کٔر رب العزتن پانس کُن اضافہ، روز ہسا چھےٚ میانہِ خٲطرٕ، یہِ چھُ کٲفی امہِ کہِ فضیلتہٕ خٲطرٕ. اکھ صحابی اکھ آو مجلس منٛز، لوٚگ عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، مرنی بامر آخذہ منک، مےٚ کٔرۍتو حظ کُنہِ عملہِ ہُنٛد حُکُم، یۄس عمل بہٕ کران آسان. أکِس رِوایتس منٛز آمُت، یُدخِلُنی اللہُ الجنہ، ییٚمہِ سۭتۍ مےٚ اللہ تعالیٰ کتھ کرے دٲخل جنتس. أمِس شخصس آو بیان کرنہٕ، علیک بالصوم فانه لا مثل له، شخصت ژٕ تھاو روزن، روزن ہِنٛز ہِش چھی نہٕ کانٛہہ عمل. بیٚکِس رِوایتس منٛز آمُت، علیک بالصوم فانه لا ادل له، شخصت ژٕ تھاو روزٕ، اتھ برابر چھی نہٕ کانٛہہ عمل. ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان اتھ برابر چھی نہٕ کانٛہہ عمل، بیٚیہِ کہِ طرفہٕ چھَس اضافت، اللہ تعالیٰ چھُ کران پانس کُن اتھ اضافت، روزٕ چھِ میانہِ خٲطرٕ، روزن ہسا دِمہٕ بہٕ پانے اجر ثواب. اتھ پٮ۪ٹھ چھُ علامہ حافظ ابن حجر رحمت اللہ علیہ تقریباً 5-10 نقطہ لیکھان، کیازِ آو وننہٕ الصوم لی وانا اجزی لی، تۄہہِ گژھِ پتہ آسٕنۍ حافظ ابن حجر صٲب کُس گوٚو. حافظ ابن حجر رحمت اللہ علیہ سٕنٛز چھِ یہِ 10-15 ؤرۍین ہِنٛز محنت، یُس أمۍ بُخاری شریٖفَس شرح کوٚر نہ، کٔژن ؤرۍین لیوٚکھُن؟ 15 ؤرۍین. یہِ چھا سہل کتھ 15 ؤری؟ 15 ؤری أتھۍ یوت کِتابہِ سۭتۍ، عظیٖم کِتاب چھِ. پنٕنہِ دورس منٛز لیٚچھیو اتھ مُتعلق ابن خلدون صوبن، دپیون شرح البخاری دین على امت رسول اللہ، بخاری شریفُک قرض چھُ امت مسلمہس. امہِ پتہٕ تول رب العزتن علامہ حافظ ابن حجر رحمت اللہ علیہ، حتیٰ کہِ اتھ زمانس منٛز ٲسۍ زٕ عٲلِم، اکھ اوس حافظ ابن حجر، بیٚیہِ کہِ طرفہٕ اوس أمِس سٲجوٗ، تٔمِس اوس ناو بدر الدین عینی، تٔمۍ تہِ کوٚر بُخاریس شرح، تٔمۍ تھوٚو ناو عمدت القاری فی شرح البخاری، ابن حجر صٲبن تھوٚو ناو فتح الباری فی شرح صحیح البخاری. 15 ؤرۍین ہِنٛز محنت، دپان ییٚلہِ علامہ ابن حجر صٲبن یہِ عظیٖم کٲم کٔر، امہِ پتہٕ ووت عٲلِم اکھ، تٔمِس اوس ناو شمس الدین سرکسی رحمت اللہ علیہ، تٔمۍ سٕنٛز کِتاب گٔے المبسوط. علامہ سرکسی یَن لیوٚکھ، دوٚپُن اگرے ابن خلدون آز زِندٕ آسہِ ہا، لکرت اینا، آز پیٚیَس أچھَن ٹھنڈک. ییٚلہِ کیاہ وٕچھے، ییٚلہِ ابن حجر صٲبٕے 15 جلدن منٛز وٕچھے شرح بُخاری شریٖفَس، کوتاہ ٹایم چھُ أکِس جلدس لوٚگ؟ 1 ؤری. 15 ؤرۍین 15 ؤری عظیٖم کٲم کٔر. امہِ پتہٕ تُل واریاہ کٲلۍ اللہ تعالیٰ ہن بیٛاکھ عٲلِم، ییٚمِس ناو اوس محمد بن علی المعروف بی امام الشوقانی، دَپان أمۍ سُنٛد تحریٖر صٲب اوسُم پَران شوقانی یا علامہ شوقانی رحمت اللہ علیہ، ییٚمہِ سٕنٛز کِتاب گٔے نیل الاوتار، قۄرانُک تفسیٖر فتح القدیٖر، دَپان أمِس نِش تہِ آے شاگِرد، دوٚپمَس ہے اَتھ کِتابہِ کٔرۍتو حظ شرح، کَتھ کِتابہِ؟ بُخاری شریٖفَس، تَتھ اَمہِ خٲطرٕ بِہتو اَتھ لیٚکھتو شرح. تٔمۍ پوٚرنَکھ تورٕ حدیٖث، دوٚپنَکھ لا ہجرت بعد الفتح، حدیٖثُک ترجم گوٚو
لا ہجرت بعد الفتح فتح مکہ پتھن مکہ تو مدینہ ہجرت یہ سب دی مگر شاگردن اس اشار کہ لا ہجرت بعد الفتح اندر چھ مراد فتح الباری پتہ چھن وین بخاری شریف شرح لکھنی ضرورت یہ کام کر پور کے علامہ حافظ ابن حجر الاسقلانی رحمت اللہ علیہ تیمی آت متعلق واریہ نقط لکھمت کہ کیا دیا ون اصوم لی رود چمیانی خطر یمن جنب پانے اجل گورنک نقط لکھان دبا ان اصوم لا یقع فیہ الریا دبا چونکہ رود ارمد ہے کہ نا ریا واقع سب لکھ روز کمی بھائی دبا ہر کا عمل چا آسان تا چا آسان حرکات سید روزن چا یہ ہے کہ نمائن تھی نہر کی ہوگ تھی کئی تیل چھے بس اندرم سسٹم سوری نیبر کرنے بات سے آن پا گئی یہ من مد ہے کہ ایک اس انسان اس ریا واقعہ سب دیر آپ باقی عبادات انمان چھو ممکن شاکھو سے نماز پران سور رکات واجن یہ زرکات گوڑنے چھ پرین احمد اس زبردست اخلاص مگر اٹھ وچھن نفر احسان دشن کی بیت پچ من دون گوس ریا یم پرین تھوڑا دیچھے پہم تاکہ برہمت گز فکر ترن ہے باچوس ون کنی آج میلنی شخص عجل علماء اعظام کران بیان یتس امیر شخص اخلاص رود سچس قابل قبول یاسن اخلاص اوس دشس قابل قبول اللہ تعالیس نش گویا روزن درمیان چھن ایکس انسان ریا واقعہ سبدان یہ گو اخنا دیم نقص چا حافظ صاحب کران بیان دپان ان الاستغناء من الطعام کھانے چانے نیچو مستگنی کائناتک رب رب چھے کھوان تو چھوان سوچھ امیلی پاک دپان بند چیو ہے عمل اختیار کریت عرش ویلیس ربس نزدیک یتان گت سویت کرن حافظ صاحب بیان دپان ان الملائکت کذالک برابر چیز ہے کن ملکی تیم دچن کھوان تو چھوان یہ بند چی صفت اختیار کرت عرش ولس رب سن نزدیک یتن چیم یت نخت ام پتہ بیا تک نخت مل چی انسان گسان ذکی بچت نماز تے رب سن قدر پر بچت زکات اللہ تعالی سن قدر دیوان بچت سارے عمل تن سن قدر کرن روپ یو کیا جاوان حافظ صاحب مثال دیوان دبان ان البیوت کلھا للہ دبان دنیا سمجھ چھ اللہ تعالی سن واریا گھر چھنا مسجد چھنا رب سن گھر دبان مسجد چھ کائنات کس رب سن گھر اس کہنے اللہ تعالی تے مسجدن ونان چھ ان المساجد للہ مسجد چھ رب سن مگر یہ موسائل بھی گھروں اندر چھے ایک اس گھر اس منان بیت اللہ چھنا منان سکات گھر اچھے اس منان کعبہ شریف دبان اس یعنی کعبہ شریف اس اہمیت شرف چھو سوئی شرف چھو کات باقی عبادات درمیان من روزن یوسی اضافت چھے ات اضافت اس چھے منان اضافت و تعظیم و تشریف اسے اب کس عظمت اس پر دلالت کرا روزن ہین اس شرف اس پر دلالت کرا گو روزن ہین جو سی عمل چھے یہ عظیم عمل یہ سی کائنات کس رب اس پسندیدہ عمل وہاں روزن ہین مطلب کیا گو روزن ہین مطلب گو عربی زبان من الامساک امساک گو رکن کوئی نکائم نیش روزن پت مگر قرآن کر یہ لفظ استعمال کلام اس نش پتھ روز کلام نہ کرے یعنی مریم علیہ الصلات والسلام اس رب العزت نے اولاد کر عطا عیسیٰ علیہ نبی علیہ الصلات والسلام
تمہِ وقتہٕ کیو لوٗکو تُل شور تٔمِس نِش آیہِ تٔمِس ووٚنُکھ ہے یہِ کِتھ کٔنۍ چھُ مُمکِن ژٕ چھَکھ دَپان أمِس چھُنہٕ مولٕے حتاکہِ یہِ لُکھ کَتھ ؤژھ نہٕ لوٗکَن ذہنَس منٛز کِہیٖنۍ وٕچھ حظ ہر کانٛہہ اِنسان سونٛچہِ تیُتُے یوٗتاہ تٔمِس دٮ۪ماغ چھُ یوٗتاہ تٔمِس عقل چھِ مٔنٛزۍ یوٗتاہ تٔمِس علم چھُ مگر اللہ تعالیٰ چھُ اِنَّ اللّٰہَ عَلٰی کُلِّ شَیْءٍ قَدِیرٌ اللہ تعالیٰ ہن کوٚر تٔمِس اولاد عطا مگر تٔمِس نہٕ والِد صٲبٕے قومن تہِ کٔر سۄ پریشان صحیح تِم لٔگۍ تٔمِس بار بار وَننہِ یہِ کیٛاہ دٔلیٖل حتاکہِ یہِ تانۍ ووٚنہَس مکان ابو کِمرا اَسو وَما کانت اُمُکہِ بگیا نہ اوسُے مول غلط نہ ٲسٕے موج غلط یعنی اِشارٕ اوسُے غلطی کیٛازِ کٔر برحال تٔمِس اوس اللہ تعالیٰ ہن کوٚرمُت حُکُم ژٕ کٔرزِ نہٕ کَتھٕ وَتھٕ ژٕ کٔرزِکھ اِشارٕ دٔپزِکھ أمسٕے پِرٛژھِو بیٚیہِ دٔپزِکھ مےٚ چھِ آز مانِمَژٕ روز مےٚ چھےٚ نظر تھایمَژٕ روز رۄب العزت فرماوان اِنی نظر تو لِلرحمن صوما مےٚ چھےٚ آز تھایمَژٕ رۄب سٕنٛدِ خٲطرٕ روزٕ سۭتۍ وَنان فلن اُکلمل یوما انسیا آز ہٮ۪کہٕ نہٕ بہٕ کٲنٛسی سۭتۍ تۄہہِ منٛز کَتھ کٔرِتھ کینٛہہ گوٚو کلامَس نِش پَتھ روزنہٕ خٲطرٕ کوٚر قۄرانَن کیٛاہ استعمال سوم روز گوٚو لُغتَس منٛز عربی زبٲنۍ منٛز چھِ سوم وَنان کَتھ کُنہِ کامہِ نِش کیٛاہ روزُن رُکُن پَتھ روزُن مگر اِصطلٲحی معنی سُہ گوٚو الامساک عن الاکل والشرب کھٮ۪نہٕ تہٕ چَنہٕ نِش روزُن پَتھ وسائر المفطرات بیٚیہِ تِمو ساروٕے چیٖزو نِش پَتھ روزُن یِم أکِس اِنسانَس کیٛاہ بَناوَن دوٗلہِ خاو بَناوَن مگر یُتُے یوت تھٲیزٮ۪ن کٲنٛسہِ اِنسانَس چھےٚ مٔنٛزۍ یہِ تہِ نیتا آسان وَلہٕ آز روزٕ روزدَر مےٚ چھُ یہِ تھوڑا گوٚمُت وَزَن زیادٕ یہِ گژھٮ۪م أمِس وَسنہٕ یِم روزٕ نَکھٕ یہِ گوٚو تیٚلہِ پاکہٕ اَہن حظ پاکہٕ ما چھےٚ یہِ چھَنہٕ عبادت بٔلکہِ کانٛہہ پٔرۍ زَن نٮ۪ماز تہِ شخص اَسہِ ووٚن أکِس ژٕ کیٛازِ پَران نٮ۪ماز دوٚپُن ہے پاپ تہِ چھُنہ پَران تۄہہِ تَرو فِکرِ جواب کیٛاہ ووٚن تٔمۍ أمِس شخصَس چھِ نیتَس خلل چھَس نا أمِس ما چھِ نیتٕے کُنہِ أسۍ دَپو نہ أمِس چھِ نیت خراب أسۍ دَپو أمِس چھَنہٕ نیتٕے کُنہِ ہر کُنہِ عبادتہٕ خٲطرٕ چھِ نیت آسٕنۍ وٲجِب چھا کیٛاہ چھِ شرط بہٕ تارٕ تۄہہِ شرط فِکرِ کیٛاہ گوٚو شخصَس چھےٚ پَرٕنۍ نٮ۪ماز گۄڈٕ کیٛاہ گژھِ آسُن وُضوٗ وُضوٗ بغٲر چھےٚ نٮ۪ماز برابر گوٚو یِہوے گوٚو شرط گوٚو نٮ۪ماز ہیٚکہِ اِنسان پٔرِتھ ییٚلہِ باوضوٗ آسہِ ییٚلہِ بے وضوٗ آسہِ نٮ۪ماز ہیٚکیٛاہ پٔرِتھ نہ گوٚو یہِ وضوٗ چھِ نٮ۪مازِ خٲطرٕ شرط یِتھٕے کٔنۍ چھِ عِباداتَن ہِنٛدِ خٲطرٕ شرط نیت تَوَے ییٚلہِ اِمامِ بُخاری صٲبَن پَنٕنۍ کِتاب لیٚچھ بُخاری گۄڈنیُک حدیٖث کوٚرُن درٕج اِنَّمَا الْأَعْمَالُ بِالنِّیَّات عملن ہُنٛد دار مدار چھُ نیتَس وَ اِنَّمَا لِكُلِّ امْرِئٍ مَا نَوَىٰ ہر أکِس اِنسانَس میلہِ تیُتُے ییٖژاہ تٔمۍ نیت گوٚو نیتَس مُطابِق سُہ اَجر و ثواب وۄنۍ ییٚلہِ ژٕ پاکَے روٗدُکھ ژٕ رُکیوکھ اَمہِ کامہِ نِش یُتُے یوت چھُے نہٕ یہِ کَتھ تھٲیزِ یاد بِالنِّیَّة اَتھ منٛز تہِ گژھی ژےٚ کیٛاہ آسٕنۍ نیت آسٕنۍ نیت چھا آسان کَرٕنۍ کِنہٕ پَرٕنۍ نیت چھا آسان کَرٕنۍ نہ کہِ پَرٕنۍ نیت گوٚو دِل کا اِرادہ پۄختہ اِرادہ رمضان کٮ۪ن یَتھ یِمن روزن مُتعلق چھِ آمٕتۍ خصوٗصی حدیٖثن منٛز الفاظ اَتھ نیتَس مُتعلق أکِس رِوایتَس منٛز کوٚر رسول اللہ صلی اللہ علیہ وسلم بیان
فرموک من لم یجمع الصیام فلا صیام له. یم شخصن فجر برونٹ نیت کر من لم یجمع الصیام قبل الفجر فلا صیام له. فجر برونٹ یہ نیت کر ام سن صیام چھ صحیح ام سن چھ صحیح. دل کا ارادہ مند کورک یم الفاظ بیکن الفاظن مند کورک مند بیان فرموک من لم یبیق الصیام قبل الفجر فلا صیام له. یم شخصن فجر برونٹ نیت گنڈ ام شخص چھ صیام. گو چھ گی امی عبادت خاطر نیت گڈ کیا اس گی پخت چھ نیت آ روز چھس بہ تھوان کائنات کس رب سند خاطر. بیا گو اٹا شیلی وچھو پلا کس آس تو کس نا امس پہ اندرم تھوڑا شیر چکس. یہ مومن کال بنے تیاری تھوان علام تھوان گرکین تہ ون تھوان ہے حسد کر مے تل دو وقت پہ کر بیا گو وچھو پگہ کس آس کس نا آس امس پہ پن نیت درست ات کن ہمس نفرس پہ درست کریں ہے ون رودس بہ روزدر ون گھس مے وزنس تمس یوت یوت ذہنس من ام سی گھن کیا کم امک مطلب گو سہ پن پان اجر و ثواب نش محروم کران سہ شخص. گو روزن متعلق نیت آس یہ گھس پخت آ صبح پہ یج پہ یہ شخص روزن من اتان یا شروع روزن ہند سہ گو سحری ات پہ یہ شخص پن اوقات گزاران رب سند برکات مز ات کن صحیح حدیث مبارکن اندر آمد تسحروا فإن فی السحور برکا سحری کریو کیا جو سحری من سے کیا ات من سے برکت تسحروا فإن فی السحور برکا آگے طرف چاہیے برکت سکھیے. یا بیگت حدیث مبارکہ سندر آمن السحور اکلت برکہ یہ سحری چھ تیت کھانا یہ برکت کھین چھ فلا تدعو یہ نہیں تراوان ایسیو سحری گس نہ تراوین. اگر ایک کنسی شخصس اگر ایک کنسی شخصس تریش دامی تی چونکی سحری گس نہ تراوین چھ یہ لئے من حدیث ابھی ترک کر جمع حافظ صاحبن پنی کتاب من یم زن سحری متعلق حدیث آمد ان کس برکت اس متعلق حدیث آمد تین کر تم ترک جمع پت لیکن فوائد دکن مختلف طریقوں سے سحرس من ایکس روز در برکت حاصل سمجھا ایکس بڑی سر رحمت اس کی امیدوار گس سر رحمت چاہیے دی کہ فصلوں ما بین صیامنا و صیام اہل کتاب اکلۃ السحر سانن روزن درمیان اہل کتاب ہندن روزن درمیان چاہیے تھی فرق سحر فرق نہ چھ تم تہ روزن روزن چانس تو تہندس عبادت سے فرق کیا سحری اس اکس مومنس نش ام سندن عبادات من مطلوب گس مخالفت آس بی خصوصاً تحت قومس لتجدن اشد الناس عدادا للذین آمنوا اليهود والذین اشرکوا یم مومنن بڑی بار دشمن یم کون گئی یہود چه یہودیت اس مخالفت بے کے طرف جی مومن زبردست حدیث پر عمل تے کرا سنت پیروکار کے بنا رسول اللہ صلی اللہ علیہ وسلم پر بیان فرمو نعم سحور المومنی التمر فرمو مومن سن بہترین سحری چھ خضر مگر اچھل خضر سحر اس کھوان اس کار چھ جاد کھوائیم افتیار کے بعد سحر سنائے سے تصور ام چیز
بلکہ سحری خاطر فرموک مومن سن بہتر کھین کیا سحرک سب یہ کھزر یل من حدیث علیہ طرق جمع کر حافظ صبن پت ون برکات مختلف جہاد و ذریعہ چھے اکس مومن سحرس اندر یہ برکت حاصل گوڈنچ برکت گئی یہ سنت پہ کران لقد کان لکم فی رسول اللہ اسوۃ حسنہ یہ شخص امیک پیروکار بن یہ شخص اس پر عمل کرن وول بن دیم گرو بیان فرموک مخالفت اہل الکتاب امی سحری کھن سات اہل کتاب گسان مخالفت اس مطلوب مومن اتھے کن تریم چیز التقوی علی العبادہ اتھے کن مومنس عبادت کرن خاطر امی سحری سات طاقت حاصل سپدان رج پہ رب سن عبادت کر مومن چھ کھان تو چوان امی خاطر اگر یہ نیت آس کھان تو چوان تاکہ بہ کر رب العزت سن عبادت یہ کھون چون تہ بن امس شخص سند خاطر عبادت اگر تگس بنا تقوی نت اس یہ سحری کران اس تجربہ وچان سہ صبح دہی بجے آسان ضلع کر سحری کران کہین پتہ کت چونکہ رمضان المبارکس اندر چس عبادات کرنی زیادہ تھی ورنہ ٹھیک کن ونان یہ عبادت زیادہ کرنی رمضانس رسول اللہ صلی اللہ علیہ وسلم کور بیان فرمو وینادی مناد من السماء آسمان کی طرف چھ اتنا دن وول نادا دیوان کیا یہ بیان کرنا یا باغی الخیری اکبل خیر تھار والا والا پک برون سا سب کہ بنی رتن اللہ تعالی سندس خیر رب سندس عبادت مس مگر یہ رتس کر ات عبادت کیا ات کر زیادتی ول برو پہ اگر باقی دون اکی پار پران رمضانس پر زرس پار اگر باقی دون زی زی آئی تو کران یاد رمضانس کر ترے ترے ٹور ٹور یاد اکہ سی کر کیا مان مان رمضان المبارکس مز دین دوری مز مگر اس مان مان کت مز کر دنیا داری کنس بنو بنگل ہمسائے ون ولہ تیت بنوس شیپے ڈالس یہ چیز نا کہ ان گاڑی بیاکھ دپا ہے یہ گھس یاد روزن میان گاڑی سے مسابقت کران دنیا معاملن مز حتا کہ کرن کت مز من نافسك في دينك فنافسه اس دینی معاملات اندر ایسی یسان بروٹ پکن یزن بروٹ تراوان بلکہ ژیر یزن بروٹ اصول چھ یی ونی ہے پھلن سن بچہ تیار حافظ قران بننا تگا سن یم خاطر تیار آسن آگ بناون قران حکیم و حافظ بے کرنا من بخاری شریف پیا یود گس جذب آس مگر اچھ بدلن چیزن مل جذب مے ون اکہ مول صب یوت کیا ات چونکہ اس میں تصور تہین شرع علم چکا چیز دن مان ام بچے ام پانچ غلطان کر تم پتہ چھ غلطان کڑان اصل میں تصور کہین اس پہ علم تصور دون شریعت تصور دون اکس یم شخص نی علم پسند آس من لا یحب العلم لا خیر فی امس شخص پہنچن خرا ورا اور اکثر یہ لوگ لبن گویا رمضان المبارکس اندر پہ امس کیا کرن عمل اندر زیادتی سات آمس گناہ گارس تہ ون یا باغ یا شری اکثر شر تار والا مگر بس من رک رمضان المبارکس اندر سے رب سن رحمت آسان پر جوش ون سپد ٹھج ات رحمت امیدوار پر جو چھ رحمت ونکن ول پتھ برو حافظ صاحب کران بیان دپان التقوی علی العبادہ
سحر کھانے سے رب العزت امس مومنس کیا کران عطا امس طاقت کران عطا ات عبادت اس پر امس سحر سے سبب گسن نہ اس اسے کہیں چھو بیانت عظیم اکتیز سکو الزیادت فی النشاط امس مومنس چھو اللہ تعالیٰ امس سحری سے چستگی من زیادتی کرانا مومن چھو چست آسے نہیں چھو نا مگر یہ سحری چھو کران امس چھو اللہ تعالیٰ کیا کران عطا چستگی سے سمسی عطا کران نا چھو زامنی آسائی دوست کران امس چھو زبردست غلط کران اس شیطان یہ زامنی گئے یہ زامنی کمی سے انتار پچھے التساؤب چاہت بنا من الشیطان حتیٰ کہ پنج آئی کرنے تغیریر ہم سے چھو انسان کیا بنا یہ لئے پوند یوان چھو ہم سے چھو انسان بنا چھوس گلازت سے گیرہ نیا بار تواش امید کیا پارو الحمدللہ گویا الزیادت فی النشاط یہ لئے کیا کری شاکت یہ سحری کا رکھ پر یہ تھے کہ جب یاد حق عظیم فائد حافظ صاحب قرآن بیان فرما والا اتسبب لذکر و دعا بیشت یہ سحر ٹائم یہ شو سبب بنا دعا کرنا رب سند یاد کرنا ذکر کرنا وار یہ چھتیم تو بنا نحر میں وہ نے کہ سکر وقت دولی تھی بان پران چھتا جی انہوں نے کیا یہ سحر چونہ کرنا دولی میں نے بھائی نہیں چھنکے مجھے پاک ہے روز مجھے کتھے کم تریش دامی تو آچھو گوار یہ برکات اپنیش پانر پان محروم اتنا کہہ دیتا ماں کر یہ صبحی وقت ابو زناد کران بیان رحمت اللہ یعنی فرموانی یہ لحاظ ابو صبحی اوسوس نیران پنی گھر پیٹھے مزید نویستان فلا امر بی بیتین الا وفیہ کاری بوست کنی گھر کنی گزران زن اس با ہر ایک اس گھر اسمان بچھا اکھا کاری کہاں تلا کمی وقت ہے سہر کے وقت ایمی وقت اللہ تعالیٰ یاد کر چو عظیم چیز کہ اج آتم مطالق شو روایت اندر آمد ینزل ربنا الى سماء الدنیا کائنات کو رب چو یت آسمان دنیا اس پر تشریف آنے اتی آلم کی ماں فحل من سائلین فاوتی لہو اے چھاسا کم مگن والا والسا مئی بکر سال آتا فحل من مستغفرین فاغفر لہو اے چھاسا کم مغفرت طلب کرن والا مگن مغفرت والا بکر سال مغفرت آتا وقت کو وقت چلی ہوئی اوائی آئی تمن مومنن تعریف کر رب العزتن کر دون جائن بیان یا ان کو تیازی جات دون جائن چھے میں نظر رب العزت فرماوان والمستغفرین بالاسحار تمن مومنن ہون ذکر یہ سحر کے وقت عرش ویلس رب اس مغفرت طلب چاہتا کر بے کی جائے آمد تچو آمد تقدیم ہچو تاخیر وَبِالْأَصْحَارِهُمْ يَسْتَغْفِرُونَ یہ مومن چھ سحر کے وقت عرش ویلس رب اس کیا آسان کران مغفرت طلب آسان کران گوشی عظیم وقت ات عظیم وقت اس ملت سوئید تو چھو سبوئید پڑھے پانین کیا لحظات لمحات ساعات گزاران اللہ تعالیٰ سے برکت اس روز چھ برکتی برکت یہ چھ نعمت وقت ابو الفرج عبد الرحمن ابن جوزی رحمت اللہ علیہ یہ چھ اک عالم تقریباً چھ ایم ہر کچھ پھنس پر لکھن ایم لیش کتابا اخبار الحمقاء والمغفلین احمقان تک غفلن ہند خبر حدیث مزلشن الموضوعات شیطان سنن شرن وغیرن متعلن لیکن تلویسی ابلیس بیگتر مجھے بیا کتاب سید الخاطر زبردست عالم
ییلی یمی دنیا یہ دراو ایم کر وسیعت دونک میون آب گسیون وشناو تم گرسی یوس ایم کلمن اوز گرمت یمو ستیم لکمت اوز یوت اوز بر ایم کر کیا وسیعت تم گرسی گسی میون مرنک آب یون یعنی یم وقتی میں گسلی دین سو آب گس وشناو یون تم گرسی ابو الفرج عبد الرحمن ابن جوزی رحمت اللہ زبردست آئے امی لکھمت ایک جائے اگر اے اہل قبرن ونی تمنا اے کریو سا تمنا ونیو سا کیا گرسا امت قبرن منچلو دبا لتمنا یوم من رمضان دبا تم کی کرن تمنا کہ اللہ تعالیٰ جیسے رمضان آخ دو کرنا اللہ اغتناب حال الشهر یہ ریخت کہتے ہیں اخ مومن کیا زانن گنیمت واقع جی گنیمت ہے تمن ترین شخصا متعلق قرآنین پیغمبر کریم صلی اللہ علیہ وسلم تمن ترین شخصا وندر چو آخ شخص کس یہ میں اس متعلق بیان کرو کہ رغیما عن فو امرائین تمس شخص نس گشن گرد آلو اچھا یہ ترجم کران چھنا یہ کھا یہ چھن فکر تران کے ہر کسی زبان کی اپنی نفاستیں اور نزاکتیں ہوا کرتی ہیں ہر کنی زبان چھو پننے پن پن اخ میچھر آتی اسے کنچہ عربی زبان اچھ مجھ کشیر کوئٹ منا واب اچھت چھنات منا واب اچھت نام ترابی دلہ نگرے ٹورسٹ نے نیبر پٹھی پت کر ترجم وا وچ ناو تراو سو کیا سمجھے سو ہا ترجمہ جی کرے کہ وچ وا پتر بن ناو اچھا یہ مراد کہ سر پچھا یہ مراد اچھا بدل مراد کا اپ مطلب بیا یہ جو ہر پر زبان ایم مطلب کو خود گرزی گینس وا وچ ناو تراوی اچھو نا یاسا گئی یہ تو کنچہ ہر کنی زبان پنجا نفاس اتاس رنگی ما انفو امرائین نفتی اس نسراو من چیز کشیر پوچھ بنا لیا پھلائن نا تومت پھلائن نبر نیر اللہ یک تیمیر تیمیر سو نک چکم مراد چاہ سا نسی چھنا چکم کیا چاہ سا مراد ایوہ تیمیر تیمیر سو عزت وچھ بودی نکی تیرے تم صرف عزت اس ملیا میٹ پر یو چ حدیث رغیما ان فو امرائن تم شخص صرف عزت اس گسل ملیا می کیس من دخل علیہ رمضان یم شخص اس رمضان المبارک کریت دوک گو ثم من صلا پت درام دیریا مگر حلم یغفر ذنبہ امس شخص سنن گنہ ناون مغفرت کرنے امس شخص سنن کائنات رب بے عزت انسان رمضان المبارک غنیمت یا تو وقت پای اس دل کل فرید کل تعظیم عبادت عرش بولی رب سنس منچش لا علمی سویت واریہ کیا حرکات کر بلکہ گا سیا آت مومن آسل رمضان المبارک بروٹ بھی آت سید عربی دوائن من منان التخطیط والعزم اینیت گا سیا رمضان المبارک ین بروٹی پلانی گا سی میں کیا چھو رمضان المبارک اس کر یہ چھو گوارد دیتو دو بنا پس منہ بنا چھو کنتر ہے ایم جی بڑا مشکل گسا ہتا کہ تھی رمضان آو نا واری اللہ کے دبانا نا یا آزنا گسنا آسن اے دبے امین گسن دہ پندہ دو آس آئین ان مطلب خوشیا وشیا چسنے بیچارت یہ کو کہتا ہے عجیب چیز اس میں مبتلا مومن چی یہ بہار بچت یہ موسم بچت بڑا خوشی ہوں گے زمان گیا تیم اچھا بڑا خوشی خوشی آس کیا جا عرش بولیس رب سن فضل سن رمضان مبارک اس ملاس یمائی رمضان چا روز چا فرض فرض اس تعریف چا تے پاتا چا نا فرض گو یم کور رب دیس عجر
یم تروو تمس کر اللہ تعالیٰ عذابس مز گرفتار بیگ طرف رکن ارکان اسلام من رکن رکن مطلب کیا گو تہ سارے خبر اس نماز پڑھان نماز مزہ ارکان مثلا سجدہ انسانس گو سجدے مشرق ام تر سجدے پہ دن ول کر سجدے سہل یہ وس نک وسا نک امس کیا کر نماز نہ یہ پڑھ لا یتم المامور به الا به تیتس کال سو حکم پور گسان کی ربن چھ کورمت مگر تیلی یل تو تک مل رکن انگ بجا ولا اعتبار له في الشرع مع عدمه تم عبادت چھ شریعت مز کہن کے اعتبار یا عبادت اندر نہ ارکان یل ادا یہ اسلام کو رکن اخم روس لہذا چھ اخ عبادت اہمیت یہ فرض معین رمضان تو روز نا فرض معین کہاں زن ون بنان روز رمضانس بروز شوال کس رتس چلے یہ چل یہ معین روز مگر وشم رب العزت کوتا چھ چھ مہربان عظمت وول رب یہ بند ہے مل بیمار تھی امس آس کھانا تکلیف تیس نا رب العزت چھ یوت مہربان تم ون فمن کان منکم مریضا او على سفر یس تہ من کان آس مریض بیمار یا تو آس کھانا سفر فعدت من ایام اخر سو برن کت من باقین دہن مگر متعین چھ یم دہ گو ون چھ روزن ز قسم اخ قسم گو فرض روز متعین فرض روز غیر متعین انسان چھ مانا نظر ام دپ مے بہت روز فلن ترین دہن روزدار پہ دپا یل تر دہ وات دپ نا ون برہ بہ باقی تر دہ یم یہ چلے نا امس یمے تر دہ والے اچھ ونان فرض معین غیر معین گو کہ گو بیمار کہ درام سفرس امس پیم دہ یم دہ چھ بر کن یم دہ چھ لازمی ملزوم بر مگر یم چھ معین دہن مز بر نا امس چھ وری بتھ کہ رت چھ امس یل اتھ کن عائشہ رضی اللہ تعالیٰ عنہ متعلق آمت ذکی تمن یل رمضان مبارک چھ کی روز آس پھٹان تم آس تم روز مکمل کرن کت رتس مز شابان کس رتس مز کتہ رت چھ مز فرق یہ جو تب فکر تارا معین تو غیر معین رمضان المبارک یم روز چھ فرض بیچ یم معین آت ون کائنات ربن ایام معدودات ہے یہ مچ گنزرا ہونا آمد دو ہے یہ مچ کرزان دو ہوئی لہذا رمضان المبارک غنیمت آت وقت اس پہلی بالکل اس قدر کرنے بیٹش والیت مگر سون عالم دین محترم بلال بن عبداللہ السلفی حفظ اللہ تعالی ورعا اللہ تعالی کرن نمان تی حفاظ ان علم سکرن اللہ تعالی برکت آتا ان پت بودم و یون تی انشاءاللہ میں کرم شویب صبح دار پار دمنے میں اچھی اعلان کرم حقیقت افن میں صبح تی دار اس نمبر والی ہے پچھا آسان تیر پر نامن ترابیت پچھا ہیکتا بیکتا تیر آسان بے اس میں دار کرل رسنا دوست آئیے واریا کل آئے ویر دان دوس تھوڑا اتوس کی چیز کر شعیب صبح دیا میں یار اعلان کور مے دس کھا پرواہ چل یل وی اعلان کور تیل یہ لازمی ملزوم یہ بات بہرحال عرش رب کر اخلاص رب العزت اس مگر رب سین غم کر دور سانی پریشانی کر دور سانی ہموم تو گموم کر دور رب سین مشکلات کر دور رب سانی دادن دی دوا سانی مرغن دی شفا رب اسے مال ترابل پنس رحمت اس رب ولک پنس رحمت اس رتر سب چھ برونٹ کین اس گو وری کین ملاقات اللہ تعالی سمند رب العزت یم سات تے پوچھنا وے یم غم چھ تم غم کر دور یو پریشانی سے سب پریشانی کر دور بسم اللہ برادر فریدہ اک برادر شو اتمس تمشی
واریاہ کینٛہہ چیٖز واریاہ کینٛہہ پریشٲنی چھِ عرش وٲلِس رۄبَس منٛز رۄبَس تِم پریشٲنی کَرو دوٗر, تِم غم کَرو دوٗر. بیٚکِس بَرادَرَس تہِ چھےٚ کینٛہہ پریشٲنی, اللہ تعالیٰ کٔرِن تٔمۍ سٕنٛز پریشٲنی تہِ دوٗر. رۄبَس منٛز رۄبَس عزت آیہِ ییٚتٮ۪تھ کوٚر تَتھ پٮ۪ٹھ دِ عمل کَرنُک توفیٖق, یہِ سانہِ ذٔریعہٕ رُت درٛاو تَتھ پٮ۪ٹھ دِ عمل کَرنُک توفیٖق, یہِ غلط درٛاو سُہ مِٹاو سانہِ ذہنَن منٛز. رۄبَس سانٮ۪ن بَڑٮ۪ن گۄنہَن کٔر مغفرت, سانٮ۪ن لۄکٹٮ۪ن گۄنہَن کٔر مغفرت. وَ آخرُ دَعوانا الحمدُ للہ رَبِّ العالمیٖن. السلام علیکُم ورحمۃ اللہ وبرکاتہ.